بسم اللہ، سٹارٹ۔ چیلنج گوٚو سٹارٹ۔ فیضان صٲب چھُ وٕنکیٚس فاسٹ کران۔ فیضان صٲبَس خٲطرٕ۔ چورس اکھ، مگر کرو کپٲرۍ؟ 2-4 منٹ گٔے۔ فیضان صٲب، شاباش۔ فیضان صٲب، شاباش، شاباش، شاباش۔ وۄنۍ چھُ کبابٕے یوت۔ شاباش۔ کبابٕے یوت چھُ، کباب۔ ہے شاباش، ہے مۄکلاو، مۄکلاو جلدی۔ ہے فیصل صٲب، ژٕ اوسُکھ مےٚ وٕنۍ وَنان کیٛاہ تام۔ بہٕ چھُس یہِ وَنان کہِ یِم جنگ سِنٛگھ کیٛاہ ییٚتہِ کران؟ جنگلٕکۍ جنگ سِنٛگھ۔ یِم کَتہِ جنگ سِنٛگھ چھِ؟ یِم چھِ جنگلٕکۍ آسان جنگ سِنٛگھ۔ یِم چھِ یور ؤتھۍ، یِمو چھِ وَتھ رٲومٕژ۔ آ۔ ہُپٲرۍ یِم جنگلٕکۍ جنگ سِنٛگھ۔ جنگلٕے، ہُپٲرۍ، ہُپٲرۍ، ہُپٲرۍ آسان۔ فیضان صٲب، آ۔ ییٚتہِ چھِ کیٛاہ تام بٲگراوان۔ ہے، یِم نہ چھِنہٕ بٲگراوان، یِم حظ چھِ کار کرنہِ آمٕتۍ، نا۔ مےٚ دوٚپ، یِم ما چھِ سٲنۍ پٲٹھۍ ما چھِ یِم بٲگراوان؟ ہے، بٲگراوان، ہے، سٲنۍ پٲٹھۍ، بٲگراوان ژھوٚرُے، پَتہٕ دَپان چیلنج تھاوان۔ یہ دل بڑا ہونا چاہیے بھائی۔ پَتہٕ اورٕ یہِ، یہِ چھِ کیٛاہ تام بٲگراوان۔ کٔر اَسہِ ییٚتٮ۪ن پَنٕنۍ جٔرنی سٹارٹ۔ فُڈ چیلنج کوٚر نہٕ ییٚتہِ کٲنٛسے۔ آ۔ فیضان صٲب۔ آ، جناب۔ واریاہَن بَتہٕ چھُ کھیوٚن، بیٚیہِ چھِ سِنۍ ترٛےٚ، ییٚتہِ کوٚر نہٕ کٲنٛسے۔ وۄنۍ چھِ اَسہِ جُرَتھ تھاوان کٕہٕنۍ۔ فیضان صٲبَن ووٚن، أسۍ کَرو پانَے۔ أسۍ کَرو پانَے۔ یَپٲرۍ، أسۍ کھسو ٹاپَس پٮ۪ٹھ، شیٖنَس پٮ۪ٹھ۔ وۄنۍ کیٛاہ گوٚو؟ وۄنۍ چھِ موٗدمٕتۍ یِم۔ بہٕ ہٮ۪تھ سۭتۍ۔ ہے، کھٔلِو ٹاپَس پٮ۪ٹھ۔ ٹاپسٕے پٮ۪ٹھ اوس کھسُن، کیٛازِکہِ ییٚتٮ۪ن چھِ مےٚ باسان چیلنج تھاوو۔ أسۍ آیے پَنٕنۍ کِنۍ یور، اَسہِ دوٚپ ییٚتہِ آسہِ شیٖنہٕ اَمبار، فُٹہٕ جورا، یِتھ کٔنۍ برونٛٹھ ٲسۍ آسان 7-7، 8-8 فُٹ۔ باضٲبطہٕ تھوٚمُت آز ویلکم۔ آز چھِ یِمو ویلکم کوٚرمُت کشمیٖری فُڈ چیلنج یور۔ السلام علیکم۔ تو میں آپ کا کشمیر مسافر اور یہ ہماری کشمیری فوڈ چیلنج ٹیم۔ تو گائز، ہمیں آج جانا ہے گلمرگ، وہاں پہ ہمیں چیلنج رکھنا ہے۔ وازوان۔ ہاں، وازوان کا چیلنج آج رکھنا ہے۔ تو وہ ہم وہیں پہ ڈیسائیڈ کریں گے کہ کیسا کیا رکھیں گے۔ تُہۍ ٲسِو وَنان یہِ شالا پالا کیٛاہ نٲلیا پٲلیا، یہِ کیٛاہ قٕصہ چھُ؟ آز چھُ اَسہِ گژھُن کُلۍ مرگ۔ کُلۍ مرگ نہٕ کینٛہہ۔ جان مرگ۔ جان مرگ تہِ نہٕ کینٛہہ۔ ڈُلۍ مرگ۔ ڈُلۍ۔ شان مرگ۔ وۄنۍ ووٚنُکھ سیوٚدُے۔ آز چھُ گژھُن اَسہِ گُلمرگ۔ گُلمرگ۔ آ، گُلمرگ۔ گُلمرگ۔ عنایت صٲب۔ بٕے مرے۔ فیضان صٲب وٕنکیٚس ڈرایو کران۔ تَتہِ چھِ اَسہِ چیلنج تھاوُن، باضٲبطہٕ روزِ سپیشل چیلنج، وازوان چیلنج روزِ۔ 2 منٹ تھاوو أسۍ ٹوٹل ٹایم، کیٛازِکہِ أسۍ چھِ فُڈی، أسۍ دِمو 2 منٹ تہٕ لُکھ تہِ گژھِ نیرٕنۍ اِنشاءاللہ فُڈی۔ تُہۍ وٕچھِو، واریاہ مَزٕ لَگہِ یَتھ ویٖڈیوَس منٛز۔ ہے جناب، أمۍ حظ تھٲے 2 منٹ، بَتہٕ پلیٹ شےٚ، بیٚیہِ چھِ سِنۍ زٕ۔ تُہۍ ؤنۍ تو مےٚ کَتھ اَکھ، 2 منٹ چھِ اَتھ منٛز، اَتھ خٲطرٕ زیادٕ کِنہٕ کَم؟ بہٕ حظ دِمے فیضان صٲب 2 منٹن مۄکلٲیِتھ۔ 2 منٹ چھِ کَم۔ ہے وۄستاد جی، یہِ گوٚو یِمن سۭتۍ ظُلُم۔ یہِ چھِو تُہۍ ظُلُم کران۔ 1.5 منٹ کھالو بیٚیہِ۔ نہ، کھالُن چھُ ضروٗری، کیٛازِکہِ تُہۍ بوٗزِو، اَتھ سۭتۍ چھِ زٕ سِنۍ پھٔلۍ۔ اَکوے سِنۍ پھٔلۍ کھیٚیہِ نفر کیٛاہ أڑِس مِنٹَس؟ 1.5 منٹ کھالو بیٚیہِ بس۔ ہاں؟ 1.5 منٹ ٹوٹل۔ 1.5 منٹ یا 2.5 منٹ۔ 2.5 منٹ بس۔ پَتہٕ چھِ 2.5 منٹ۔ ہاں؟ ہاے وییَس کھٔتۍ أسۍ وٕنکیٚس تہٕ تُہۍ ہیٚکِو وٕچھتھٕے۔ وٕنکیٚس وٲتۍ أسۍ حیدر پوٗرہ۔ حیدر پوٗر وٲتۍ أسۍ۔ چلو گایز، وۄنۍ ترٛاوو أسۍ تیٖل ییٚتھَس۔ گایز نہٕ، احباب، دوس، یار، رفیٖق، شفیٖق۔ وَلہٕ حظ، دِ حظ 1000 رۄپیہِ، 1000 حظ ترٛاوو۔ رَٹ سا جناب۔ آ۔ عنایت صٲب، 1000 روپیٖز کا۔ ہے نا، یہِ پریشٲنی کَتہِ گٔے اَسہِ؟ ہتا۔ فیضان صٲب۔ ہاں جناب۔ 1000 حظ گوٚو ڈن۔ چلو، چلو، کھٔسِو تیٚلہِ۔ کیوں چھُ وَنان؟ احباب تہٕ رفیٖقو، 1000 ژھیوٚن کَلہٕ۔ 1000 مۄکلیو۔ وُنہِ چھِ اَسہِ گژھنَے تہٕ 1000 رۄپیہِ گوٚو تیٖلَس تہٕ مگر تیٖل اوس ضروٗری ترٛاوُن۔ اگر أسۍ لُکَن کھٮ۪ن دِمو، گاڑِ کیٛاہ دِمو، یہِ کِتھ کٔنۍ پَکنایہِ؟ فیضان صٲب، کیٛاہ ؤنِو تُہۍ؟ وۄنۍ یِمو أکیٛاہ پانَس تہِ کھٮ۪مو أسۍ کھٮ۪ن۔ آ۔ لُکھ تہِ کھیٛاناوہوکھ أسۍ۔ تہٕ گاڑِ تہِ چھُ ضروٗری۔ گاڑِ کیٛاہ کھوٚت؟ منٛزٕ منٛزٕ کیٛاہ کھوٚت أمِس؟ یہِ زَن چھِنہٕ وَنان، أمِس زَن چھِنہٕ زبان۔ اگر کانٛہہ وَنہِ نا کومٮ۪نٛٹَن منٛز مےٚ کیٛاہ چھُ وٕنکیٚس بَنیومُت، تٔمِس دِمہٕ بہٕ انعام۔ انعام یُس آسہِ نا، تٔمِس کَرٕ بہٕ جی پے سُہ تٔتھی۔ برادرِ عزیٖز، وٕنکیٚس وٲتۍ أسۍ ماگم تہٕ ٹنٛگمرگ کُن چھِ أسۍ وٕنکیٚس پَکان۔ وٕنکیٚس وٲتۍ أسۍ کُنزر، کُنزر مارکیٹ۔ یہِ گوٚو دۄدوَنگی، یہِ یُس یہِ 50 رۄپیہِ چھِنہ پٮ۪وان دِنۍ میونسپل کمیٹی کُن، یہِ گٔے دۄدوَنگی۔ یِم چھِ کاربار اَصلی چلاوان، گُلمرگ چھِ۔ باضٲبطہٕ تھوٚمُت آز ویلکم۔ آز چھِ یِمو ویلکم کوٚرمُت کشمیٖری فُڈ چیلنج یور۔ ہے گُلمرگہِ منٛز۔ ییٚتہِ چھا کم گوٗرۍ مرگ تہٕ کوٚتَس تہِ ٹِکٹ، ییٚتَس تہِ ٹِکٹ۔ أسۍ آیے پنٕنۍ کِنۍ یور، اَسہِ دوٚپ ییٚتہِ آسہِ شیٖنہٕ اَمبار، پھُٹہٕ جورٕ یِتھ کٔنۍ برونٛٹھ ٲسۍ آسان 7، 7، 8، 8 فُٹ۔ کِس ہے نا ژوٚک؟ آ، بِلکُل۔ مگر ییٚتہِ چھِنہٕ مےٚ باسان، ییٚتہِ چھِنہٕ نظرِ گژھان شیٖنہٕ پھوٚل تہِ۔ کِہیٖنۍ۔ ہوٚتہِ نَسٕے اوس ییٚکیٛاہ چھُ شیٖن، ییٚکیٛاہ چھُ شیٖن۔ کَمٕے چھِ۔ وۄنۍ دِمو أسۍ یور راوُنٛڈا، أسۍ دِمو ہور تام نظر گنڈولَس تام تہٕ پَتہٕ یِمو أسۍ واپَس۔ تیٖتِس کالَس بَجَن 1:30 تہِ، 1:30 بَجہِ تھاوو أسۍ کَم از کَم چیلنج۔ فیضان صٲب۔ آ۔ ییٚتہِ چھِ کیٛاہ تام بٲگراوان۔ ہے، یِم نہ چھِنہٕ بٲگراوان، یِم حظ چھِ کار کرنہِ آمٕتۍ، نا۔ مےٚ دوٚپ، یِم چھِ سٲنۍ پٲٹھۍ ما چھِ یِم بٲگراوان؟ ہے، بٲگراوان، ہے، سٲنۍ پٲٹھۍ، بٲگراوان ژھوٚرُے، پَتہٕ دَپان چیلنج تھاوان۔ یہ دل بڑا ہونا چاہیے بھائی۔ پَتہٕ دورِ یہِ، یہِ چھِ کیٛاہ تام بٲگراوان۔ أسۍ آیے گنڈولا، اَسہِ دوٚپ وۄنۍ کَرو گنڈولٕے، اَسہِ چھِ چیلنج تھوٚومُت، وۄنۍ دوٚپ فِلحال روزِ گۄڈٕ گنڈولٕے، مگر یِم چھِ وَنان آز چھُ آن لاین کَرُن کیٛاہ تام۔ آ۔ اَسہِ چھُ پٮ۪وان رٮ۪تھ برونٛٹھٕے۔ 1700 رۄپیہِ۔ بیٚیہِ 1700 تہٕ کیٛاہ تام۔ تہٕ وۄنۍ گوٚو کینسلٕے سُہ۔ آ۔ وۄنۍ آیہِ أسۍ اِگلو۔ دِمو ییٚتہِ بِنٛگلو۔ کیٛاہ تُلُکھ؟ ہے فیصل صٲب، ژٕ اوسُکھ مےٚ وٕنۍ وَنان کیٛاہ تام۔ بہٕ چھُس یہِ وَنان کہِ یِم جنٛگ سِنٛگھ کیٛاہ ییٚتہِ نَس کَران؟ جنٛگلٕکۍ جنٛگ سِنٛگھ۔ یِم کَتہِ جنٛگ سِنٛگھ چھِ؟ یِم چھِ جنٛگلٕکۍ آسان جنٛگ سِنٛگھ۔ یِم چھِ یور ؤتھۍ، یِمو چھِ وَتھ رٲومٕژ۔ آ۔ ہُپٲرۍ یِم جنٛگلٕکۍ جنٛگ سِنٛگھ۔ جنٛگلٕے، ہُپٲرۍ، ہُپٲرۍ آسان یِم۔ یِم چھِ ؤتھۍ مٕتۍ یوٗرۍ۔ آز اوس اَسہِ ییٚتٮ۪تھ چیلنج تھاوُن، فُڈ چیلنج، مگر ییٚتہِ گوٚو نہٕ کٲشرٮ۪ن نظرِ کٕہٕنۍ، ییٚتہِ چھِ ٹوٗرِسٹ یوت، نیٚبرِمٕے یوت۔ تُہۍ ہیٚکِو وٕچھِتھ۔ وۄنۍ چھِ مےٚ باسان، اونر چھِ وَنان، أسۍ کَرو پانَے چیلنج۔ مےٚ باسان، أسۍ کَرو آز پانَے چیلنج۔ سُہ آسہِ چیلنج۔ گایز، تُہۍ کیٛاہ چھِو وَنان؟ پانَے کَرو چیلنج، بیٚیہِ کیٛاہ ہٮ۪کو أسۍ ییٚتہِ کٔرِتھ؟ کٔر اَسہِ ییٚتٮ۪ن پَنٕنۍ جرنی سٹارٹ۔ فُڈ چیلنج کوٚر نہٕ ییٚتہِ کٲنٛسے۔ آ۔ فیضان صٲب۔ آ، جناب۔ واریاہَن بَتہٕ چھُ کھیوٚن، بیٚیہِ چھِ سِنۍ ترٛےٚ، ییٚتہِ کوٚر نہٕ کٲنٛسے۔ وۄنۍ چھِ اَسہِ جُرت تھاوان کٕہٕنۍ۔ فیضان صٲبَن ووٚن، أسۍ کَرو پانَے۔ أسۍ کَرو پانَے۔ یَپٲرۍ أسۍ کھسو تاپَس پٮ۪ٹھ، شیٖنَس پٮ۪ٹھ، فیضان صٲبَن ووٚن، شیٖنَس پٮ۪ٹھ کَرو فُڈ چیلنج۔ اوہو، أسۍ کَرو ہیٚرِ کَنہِ بالَس پٮ۪ٹھ پانَے۔ کیٛازِکہِ ییٚلہِ نہٕ کوٚرکھٕے، تُہۍ وٕچھِو، ییٚتہِ چھِنہٕ تِتھ کٔنۍ لُکٕے، وٕچھِو سا، ییٚتہِ چھِ خٲلی۔ مگر ییٚتہِ چھِ، یہِ ہیٚکِو تُہۍ وٕچھتھٕے، ییٚتہِ کیٛاہ چھُ کوٚرمُت۔ ییٚتہِ چھِ سٲرسٕے یِمَے یٲژ بٲتلہٕ۔ وٕچھ سا، جنٛگل کران خراب، نیٚبرِم یِوان یور، بیٚیہِ چھِ وَنان ٹوٗرِسٹو سۭتۍ چھِ أسۍ زینان۔ نیٚبرِم یور یِوان تہٕ ییٚتہِ بیٚہوان چیٚنہِ، باقٕے یُس ژھۄٹھ چھِ تہِ سُہ چھِ ترٛاوان ییٚتہِ۔ نہ نہ، ییٚتٮ۪ن چھِنہٕ صاف کینٛہہ، ہُتہِ پٮ۪ٹھ کَنۍ چھِ صاف شیٖن۔ کٕہٕنۍ نہٕ۔ ہے، یہِ گوٚو چیلنج کَرُن۔ یَتھ کیٛاہ وَنان کَرُن؟ یَتھ کیٛاہ وَنان؟ یَتھ چھِ وَنان فُڈ چیلنجٕے کَرُن۔ نہ۔ مگر ژےٚ وَنے نہٕ مےٚ أسۍ تھاوو ہوٹلَس پٮ۪ٹھٕے۔ ژےٚ دوٚپُتھ نہ أسۍ تھاوو آز۔ ییٚلہِ نہٕ ٲسی اَتہِ ٲسی نہٕ آز، لُکھ ٲسۍ نہٕ آز تِتھ کٔنۍ کینٛہہ۔ وۄنۍ کیٛاہ گوٚو؟ وۄنۍ چھِ موٗدمٕتۍ یِم۔ بہٕ ہٮ۪تھ سۭتۍ۔ ٹاپسٕے پٮ۪ٹھ اوس کھسُن، کیٛازِکہِ ییٚتٮ۪ن چھُ مےٚ باسان چیلنج تھاوو۔ نظر تھٲیِو کُس کُس چھُ چیلنجَس منٛز، کُس کُس یی آز۔ کم آن گایز۔ فیضان، شاہد۔ آز تھاوو أسۍ۔ شاہد، فیصل صٲب۔ آز تھاوو أسۍ 5 منٹ۔ کٲشُر مُسافِر چھِ وَنان ژور تھٲیِو۔ ژور، ژور۔ 3 منٹ تھٲیِو۔ 4 منٹ۔ 4 منٹ۔ نتہٕ وَنے مےٚ 5 منٹ، کیٛازِ سہل چھُنہٕ کھیوٚن سُہ کینٛہہ۔ 5 منٹ گژھن زیادٕ۔ ہُپٲرۍ سیٹ اپ اکھ حظ پَکناوو أسۍ یہِ۔ چلو۔ گۄڈٕ کَرو أسۍ پلیٹ صاف، کیٛازِکہِ اَسہِ چھِ آز فُڈ چیلنج تھاوُن گُلمرگَس منٛز، مگر کَرو أسۍ یہِ پانَے۔ آ۔ کیٛازِکہِ ییٚتہِ آو نہٕ کانٛہہ یُس فُڈ چیلنج کَرِ ہا۔ ٲسۍ واریاہ، مگر کران مون نہٕ کٲنٛسہِ، کیٛازِ یُس اَسہِ آز فُڈ چیلنج گوٚو، یہِ گوٚو بَتہٕ چیلنج، بَتہٕ بیٚیہِ سِنۍ ترٛےٚ، کباب، رِستہٕ، بیٚیہِ کۄکَر پیٖس اَکھ۔ 3 مِنٹَن منٛز چھُ یہِ کمپلیٖٹ کَرُن۔ آ، یُس کمپلیٖٹ کَرِ، 1000 روپیٖز ہم اس کو پرائز دیں گے، فیضان صاحب۔ اَسہِ ترٛیٚیو یِم، أسۍ چھِ پَننُے ٹیٖم تہِ۔ مطلب، یُس ترٛیٚیو منٛز زینہِ۔ أسۍ چھِ بیٚیہِ پَننُے ٹیٖم۔ یہِ چھا بَتہٕ وَتہٕ أڈجہِ زَن، أڈجہِ تھاوو أتی۔ اَتہِ کَم أڈجہِ آسَن؟ کۄکَر پیٖسَس، مثال کے طور پر۔ کۄکَر پیٖسُک أڈِج بَس۔ 400 رۄپیہِ دِتُکھ ییٚتہِ یہِ بَتہٕ پلیٹ۔ بوٗز حظ؟ سِنۍ ترٛےٚ سۭتۍ۔ آ۔ یہِ گوٚو بَتہٕ۔ برابری۔ یَتھ چھِ واریاہ بَتہٕ علاوٕے تہٕ وۄنۍ وٕچھو، أسۍ کَرو برابری ترٛٮ۪ن پلیٹَن۔ آ۔ اَسہِ اوس تھوٚمُت پنٛنہِ جایہِ اِرادٕ کہِ ییٚتٮ۪تھ کَرَن واریاہ فُڈ چیلنج، مگر ییٚتہِ چھِ زیادٕ وٕنکیٚس آمٕتۍ ٹوٗرِسٹَے یوت، نیٚبرِم چھِنہٕ، مطلب، نیٚبرِم کیٛاہ، نیٚبرِمٕے چھِ ٹوٗرِسٹ۔ ٹیوٗرِسٹ یورٕ نیٚبرِم آمٕتۍ تہٕ ییٚتیُک کٔشیٖرِ ہِنٛدۍ گٔیَس کھال کَتھ کَتھ نظرِ، تِمو وَنے أسۍ کَرو چیلنج، مگر کوٚرُکھ نہٕ پَتہٕ فیضان صٲب کینٛہہ۔ یہِ گوٚو اَسہِ گۄڈٕنیُک سفر شیٖنَس پٮ۪ٹھ چیلنج کَرُن۔ وۄنۍ گوٚو یہِ بَتہٕ، یَتھ کَرٕ بہٕ برابر لیول۔ چھُنہٕ یہِ کَم کینٛہہ، یہِ چھُ ٹھیٖک۔ بیٚیہِ حظ فیضان صٲب، بَتہٕ یِتھ کٔنۍ مان ژٕ باقیَن جایَن چھِنہ آسان، مےٚ باسان تَمہِ کھۄتہٕ چھُ یہِ علاوٕے۔ وۄنۍ ترٛاوو أسۍ گۄڈٕنٮ۪تھ کباب۔ یہِ وازوانَس منٛز اکثر عام طور عام چھِ آسان کباب۔ فیضان صٲب، آ، جناب۔ کباب، کباب۔ یہِ گوٚو، یہِ تھوٚو اَسہِ اکھ اکھ کباب ییٚتنَس۔ اَمہِ پَتہٕ تھوٚو اَسہِ کۄکُر۔ یہِ گوٚو اکھ تان۔ Chicken leg piece. یہِ گوٚو میتھِ ماز، تی حظ؟ یہِ گوٚو رِستہٕ۔ یہِ گوٚو رِستہٕ، ہا؟ یہِ گوٚو پَتھ۔ ون کیمرہ، دوسرا کیمرہ، تیسرا کیمرہ۔ یہِ گوٚو سٹاپ واچ۔ یہِ گوٚو سٹاپ واچ ییٚتہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کشمیری فوڈ چیلنج چھِ چینل۔ آز چھِ أسۍ گُلمرگس منٛز موٗجوٗد۔ ییٚتٮ۪تھ اوس اَسہِ لُکن تھاوُن چیلنج، پارٹِسِپیٹ۔ اَسہِ وُچھ، اَسہِ وَنے کُس کُس کَرِ پارٹِسِپیٹ، مگر کوٚر نہٕ کٲنٛسہِ، کیٛازِکہِ ہیٚژے واریاہ کَرُن۔ وۄنۍ تِمو أسۍ کَرو بۄنہٕ کَنہِ، مگر کوٚر نہٕ پَتہٕ کٲنٛسہِ۔ تہٕ تِم آیہِ نہٕ پَتہٕ اَتھے۔ تہٕ ییٚتہِ چھِ زیادٕ ٹیوٗرِسٹ آمٕتۍ، تہٕ وۄنۍ فیضان صٲبَن ووٚن کہِ أسۍ کَرو پانَے چیلنج، اَسہِ کَتہِ چھِ لُکَن تھاوُن۔ اَسہِ اوس گۄڈٕنٮ۪تھٕے دٮ۪ماغَس منٛز تھوٚومُت گَرِ کہِ أسۍ تھاوو اَکھ بَتَس چیلنج، کَباب اَکھ، بیٚیہِ تھاوو کیٛاہ چھِ وَنان رِستہٕ اَکھ، بیٚیہِ تھاوو کینٛہہ کۄکَر پیٖس اَکھ۔ اَسہِ اوس روغن جوش تھاوُن، مگر روغن جوش بَنیو نہٕ ییٚتہِ کِہیٖنۍ۔ تہٕ وۄنۍ کَرو أسۍ یہِ سٹارٹ۔ أسۍ تھاوو یَتھ 4 مِنَٹ ٹایم۔ زیادٕ تَر چھِ ہوٹلَن منٛز چھِنہٕ یوٗتاہ بَتہٕ تھاوان۔ اَسہِ کٔر کوٗشِش زیادٕ اَننٕچ، کیٛازِکہِ اَسہِ دوٚپ نہ، گَرِ کہِ کھۄتہٕ تھوٚو اَسہِ زیادٕ، یوٗت أسۍ گَرِ چھِ کھٮ۪وان۔ تہٕ أسۍ کَرو وۄنۍ ییٚتنَس سٹاپ، سٹاپ واچ چھِ ییٚتنَس۔ 4 مِنَٹ چھِ ٹایم۔ 4 مِنَٹ تھوٚو اَسہِ ٹایم تہٕ کَرُن چھُ اَسہِ ترٛٮ۪ن کَم کَم۔ بسم اللہ، سٹارٹ۔ چیلنج گوٚو سٹارٹ۔ Chicken leg piece. رِستہٕ۔ بڑٕ ہارڈ چیلنج۔ لۄکُٹ مۄکُٹ چیلنج چھُنہٕ یہِ کینٛہہ تہٕ ٹراے چھِ مگر کَرٕنۍ۔ 2 مِنٹ گٔے۔ یہِ گوٚو شیر ما آو؟ وٕنکٮ۪ن گژھِ شیر تہٕ بۄن کُن نِکلُن۔ 3 مِنٹ گٔے۔ یہِ بہٕ وَنان اوسُس 3 مِنٹَن کَرو، سُہ 3 مِنٹ مۄکلیو۔ یہِ چھُ ٹف چیلنج۔ فیضان صٲب چھُ وٕنکیٚس فاسٹ کران۔ فیضان صٲبَس خٲطرٕ چانس اکھ، مگر کرو کپٲرۍ؟ 3-4 مِنٹ گٔے۔ فیضان صٲب، شاباش۔ فیضان صٲب، شاباش، شاباش، شاباش۔ وۄنۍ چھُ کبابٕے یوت۔ شاباش۔ کبابٕے یوت چھُ، کباب۔ ہے، شاباش، ہے، شاباش، مۄکلا، مۄکلا جلدی۔ سٹاپ۔ کشمیری فوڈ چیلنج پیوٚو۔ اَسہِ اوس ییٚتنَس تھوٚمُت، 4 مِنٹ اوس اَسہِ ٹایم تھوٚمُت۔ فیضان صٲبَس ہُریو یہِ کباب۔ وٕچھِو حظ جناب۔ عنایت صٲب، تہٕ عنایت صٲب۔ مےٚ چھُ وۄنۍ سورُے۔ نہ، یہِ کُن ہاو کیمرَس کُن۔ یہِ گوٚو ییٚمۍ سُنٛد۔ یہِ گوٚو ییٚمۍ سُنٛد تہٕ یہِ گوٚو میون۔ أسۍ چھِ وَنان ہار جیٖت ٲس آمتٕے۔ گوٚو اَمیُک مطلب أسۍ ہٮ۪کو پانَس 5 تہِ مِنٹ تھٲیِتھ۔ مگر تھٲے نہٕ اَسہِ 5 مِنٹ، اَسہِ کیٛازِ تھٲے نہٕ 5 مِنٹ؟ یہِ چھُ آسان سٹرکٹ تھاوُن۔ یعنی یُتھ مطلب اِنسان ٹراے کَرِ بیسٹ۔ چیلنج ٹف گژھِ۔ یہِ گوٚو اَسہِ ییٚتنَس ٹف چیلنج، مگر ہیوٚک بیسٹ ٹراے کٔر تہٕ فیضان صٲب۔ یہِ گٔے ٹراے کَرٕنۍ۔ مےٚ اوس واریاہ بَتہٕ، مےٚ اوس بَتہٕ واریاہ۔ بیٚیہِ اوس مےٚ یَتھ أڑِچ، یَتھ اوسُس بہٕ کوٗشِش کَران ناٹہِ ہَن یہِ۔ دَپان ییٚلہِ چیلنج گوٚژھ کَرُن، سُہ گوٚژھ باسُن تہِ چیلنج۔ یہِ چھُنہٕ آسان یہِ کینٛہہ کہِ چیلنجَس منٛز دیُت ژاپ تہِ تُل مَزٕ۔ چیلنجَس منٛز گوٚژھ یُس ٲسَس منٛز ووت نا، تَتھ چھِ آسان ژاپ دِنۍ کہِ سُہ گوٚژھ أتی وَسُن بۄن۔ وۄنۍ ییٚکیٛاہ یہِ رَس ہُرے۔ مطلب، یہِ گوٚو ژےٚ زیوٗنمُت۔ البتہ وَنُن چھُ اَسہِ یہِ کہِ اَسہِ یِم تہِ آز تام ویٖڈیو بَنٲے نا، اَتھ منٛز چھِنہٕ تقریٖباً مطلب ہار تہِ آے، جیٖت آے۔ مطلب، اَسہِ آیہِ پانسٕے چینلہِ والٮ۪ن، یِم مطلب چینل چلاوان چھِ، اَسہِ آیہِ پانسٕے۔ اَتھ منٛز کیٛاہ کَرو؟ آے ہار تہٕ آے، وۄنۍ کیٛاہ، کانٛہہ ماریا؟ یِتھَے کٔنۍ مان ژٕ، آے ہار تہٕ آے ہار۔ نیکسٹ ٹایم کَرو اَصٕل ٹرٛاے۔ مۄکلیو منظوٗر۔ یہِ اوس زَن سُے۔ تہٕ یہِ اوس ویٖڈیو اَکھ لۄکُٹ مۄکُٹ۔ اوس یہِ لُکَن اَسہِ تھاوُن، اَسہِ اوس تھوٚمُت گۄڈٕنٮ۪تھٕے اِرادٕ 5 مِنٹ تھاوُن۔ پَتہٕ ووٚن فیضان صٲبَن سُہ گژھِ لانٛگ۔ پَتہٕ تھوٚو اَسہِ ییٚتنَس۔ کیٛازِ کہِ مےٚ چھِ پننہِ اَسہِ تھوٚو ییٚتنَس پَتہٕ پننہِ کھٮ۪نٕچ کٔژ مِنٹ؟ 4 مِنٹ۔ نَتہٕ وَنے مےٚ یِمَن 3، دوٚپُکھ نہ، 3 منٛز وَسہِ نہٕ کینٛہہ۔ وۄنۍ کھٮ۪مو أسۍ یہِ آرام سان۔ مےٚ گوٚو اَکھ چیٖز اَتھٕ، اَتھٕ گوٚو مےٚ زَن فریٖز۔ تِم چھِ وَنان، اَتھٕ گوٚو مےٚ فریٖز۔ تُہۍ نہ چھِو نہٕ ہٮ۪کان مگر وٲتِتھ، تُہۍ نہ لٔگِو نہٕ۔ ژےٚ اوسُکھ دَپان، نہ، 1.5 مِنٹ حظ چھِ۔ 1.5 مِنٹ۔ مےٚ کیٛازِ اوس نہٕ؟ اَہَن حظ، ژےٚ اوسُے بَتہٕ کَم۔ موموزَن کیٛازِ اوس؟ تٔمِس اوس بَتہٕ کَم۔ بَتہٕ اوس تہِ کَم۔ ژےٚ وٲلِتھ تِم تہِ یِتھَے پٲٹھۍ۔ بہٕ اوسُس یِتھ کٔنۍ لوٚب تُلان تہٕ والان بۄن۔ بہٕ کیٛازِ اوس ژاپ دِوان؟ مےٚ کَتہِ چھُ ژاپ دیُتمُت کُنہِ؟ کباب چھِ مےٚ صرف فیضان صٲبَس ایپرِشیٹ کران۔ فیضان صٲبَن چھُ ٲدۍ مۄکلو۔ بہٕ وَنہٕ أمِس، مےٚ دوٚپ، یہِ چھُ وُنہِ کھٮ۪وان۔ کھٮ۪وان؟ ہے، تَمہِ حساب مےٚ کبابٕے یوت ہُریو۔ پٔزۍ پٲٹھۍ شوٗبَکھ ژٕ آنر۔ ژٕ شوٗبَکھ پٔزۍ پٲٹھۍ ہوسٹ، کیٛازِ ژٕ چھُکھ کَتھَے یوت کران۔ گایز، آز گوٚو یہِ ڈِسایڈ۔ یہِ شوٗبہِ ہوسٹ، کیٛازِ کہِ یہِ چھِ کَتھٕے یوت کران۔